اے سراپا خطا طلایت باز، اے سراپا خطا طلایت باز، تراو سٲری گۄناہ طلایت باز، تراو سٲری گۄناہ طلایت باز۔ پاسہِ ٲخر ؤتھِتھ منٛگُس معٲفی۔ پاسہِ ٲخر ؤتھِتھ منٛگُس معٲفی۔ ناد لا یا خۄدا طلایت باز، ناد لا یا خۄدا طلایت باز، تراو سٲری گۄناہ طلایت باز۔ وٲنٛسہِ روٗدُکھ سٔنِتھ خرافاتن۔ وٲنٛسہِ روٗدُکھ سٔنِتھ خرافاتن۔ رٹ ژٕ راہِ خۄدا طلایت باز، رٹ ژٕ راہِ خۄدا طلایت باز۔ ناد لاین خۄدا طلایت باز۔ ونم غٲرن پنُن، پنُن گُزرُن۔ ونم غٲرن پنُن، پنُن گُزرُن۔ تِم دِنی وۄنۍ تہٕ کیٛاہ طلایت باز۔ تِم دِنی وۄنۍ تہٕ کیٛاہ طلایت باز۔ تراو سٲری گۄناہ طلایت باز۔ زندگانی چھِ بس متاعِ غروٗر۔ زندگانی چھِ بس متاعِ غروٗر۔ کتھ چھِ موتٕچ پتہ طلایت باز۔ کتھ چھِ موتٕچ پتہ طلایت باز۔ تراو سٲری گۄناہ طلایت باز۔ ناد لاین خۄدا طلایت باز۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار حضرت رب العالمین جل شانہ جل جلالہ، بیٚیہِ سٕنٛدۍ بے بہا درود و سلام، درود عظمت بر ذات خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سُنٛد یوٗت أسۍ شُکُر بجانو، تیوٗت چھُ کم۔ ؤری گژھنہٕ پتہٕ چھِ آز أسۍ پنٕنۍ ذات لبان۔ ماہِ رمضانس اندر یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ اَسہِ بوٚڑ اکھ احسان۔ یُس یہِ ماہِ رمضان چھُ، کہن رٮ۪تن چھِ أسۍ پننہِ شیڈول مُطابق کھٮ۪وان۔ تُہۍ چھِوا وٕچھان، کُنہِ جایہِ چھُ اَسہِ اِسلامن ووٚنمُت، یِمن کہن رٮ۪تن تُہۍ کھٮ۪وان چھِو، یِتھ کٔنۍ چھِو کھٮ۪وان، کانٛہہ چھُ دۄہس دۄیہِ لٹہِ کھٮ۪وان، کانٛہہ چھُ دۄہس ترٛیٚیہِ لٹہِ چاے چٮ۪وان۔ ییٚمہِ آیہِ ژےٚ شیڈول چھُتھ بنوومُت، کُنہِ جایہِ چھُنہٕ مداخلت۔ یِم 11 رٮ۪تھ چھِ ژےٚ پننِس حدِ اختیارس اندر، صرف چھُ رزقِ حلال کھیوٚن۔ لیکن یُس یہِ رٮ۪تھ چھُ، یتھ چھُ شیڈول اَسہِ دیُتمُت رب العالمین۔ یعنی ہُمن 11 رٮ۪تن چھِ أسۍ پننہِ شیڈول مطابق کھٮ۪وان۔ چاے کٔژِ بجہِ چمو، طعام کٔژِ بجہِ کرو، یہِ چھُ اَسہِ پنُن شیڈول۔ لیکن ماہِ رمضانس چھُ الگ شیڈول، یتھ چھُ شیڈول کوٚرمُت فراہم رب العالمین۔ یتھ چھُ رب سُنٛد شیڈول۔ اور یہِ چھِ خوش قسمتی، أسۍ چھِ وٕنکٮ۪ن ماہِ رمضانس اندر پنٕنۍ زندگی ہٕنٛدۍ یہِ ژونٛگ روشن لبان۔ اللہ تعالیٰ چھُ اَسہِ ییٚمہِ رٮ۪تہٕ کہِ حوالہٕ چھُ اَسہِ واریاہ محتاط روزُن۔ قرآنِ مجیدس اندر چھُ شیطان چھُ اَسہِ کھوژناوان، شیطان چھُ اَسہِ بامبراوان۔ اگر تُہۍ خرچووٕ، تۄہہِ ولوٕ غربت نال، تُہنٛدِس پونٛسس گژھِ کمی۔ وَيَأْمُرُكُمْ بِالْفَحْشَاءِ، بیٚیہِ چھُ شیطان اَسہِ سادن، بیٚیہِ چھُ اَسہِ شیطان امر کران، تُہۍ کٔرِو یٔچھ کامہِ۔ یٔچھ کٲم چھِ بخل۔ بخیلی چھِ یٔچھ کٲم۔ اور امہِ پتہٕ چھُ قرآن فرماوان، وَاللَّهُ يَعِدُكُم مَّغْفِرَةً مِّنْهُ وَفَضْلًا۔ اللہ تعالیٰ چھُ تۄہہِ، اللہ تعالیٰ چھُ اَسہِ دپان، تُہۍ خرچٲیِو۔ شیطان چھُ دپان، مہ خرچٲیِو، لیکن رب چھُ دپان، خرچٲیِو۔ یہِ چھُ دۄشوٕنی ہٕنٛز تعلیٖم۔ شیطان تہِ چھُ پنٕنۍ تعلیٖم پیش کران، اَسہِ چھُ رب سُنٛد پیغام تہِ برونٛہہ کَنہِ۔ شیطان چھُ دپان، اگر تُہۍ خرچٲیِو، غریٖب گٔژھِو۔ پتہٕ چھُ حُکُم کران، پتہٕ چھُ سادن، پتہٕ چھُ امر کران بُخلُک۔ یعنی بُخل گوٚو اتھٕ پتھ رٹُن، نہ خرچاوُن، انکار کرُن۔ لیکن رب چھُ ونان، اگر تُہۍ خرچٲیِو، رب سُنٛد وعدٕ چھُ، یہِ چھُ رب سُنٛد وعدٕ۔ رب سُنٛد وعدٕ چھُ مغفرة منه وفضلا۔ رب دپان، بہٕ دِمہو زٕ چیٖز اگر تُہۍ خرچٲیِو۔ اکھ چھُ، بہٕ کرہو مغفرت، بیٚیہِ کرہو رزقس وسعت۔ یہِ چھُ اللہ تعالیٰ سُنٛد وعدٕ۔ لیکن پننِس پانس چھُ احتساب کرُن۔ أسۍ کٔمۍ سٕنٛز کتھ چھِ قبوٗل کران؟ أسۍ کٔمۍ سٕنٛز کتھ چھِ قبوٗل کران؟ اَسہِ چھا ہُہ کتھ پسند؟ اَسہِ چھا ہتھ کتھِ پٮ۪ٹھ ایمان کِنہٕ رب سٕنٛدِس کلامس پٮ۪ٹھ چھُ ایمان؟ رب العالمین چھُ فرماوان، اگر تُہۍ خرچٲیِو، یعنی خرچاونس اندر چھُ، اکھ کرو بہٕ مغفرت، بیٚیہِ کرو بہٕ رزقٕچ برکت سۭتۍ مالا مال۔ کیازِ اللہ تعالیٰ چھُ واللہ واسع علیم۔ اللہ تعالیٰ چھُ آسن وول، اللہ تعالیٰ چھُ زانن وول۔ امام ترمذیَن چھُ اوٚنمُت حدیث۔ راوی چھُ عن عبداللہ بن سلام رضی اللہ تعالیٰ عنہ۔ فرماوان، قال، اول ما قدم رسول اللہ صلی اللہ علیہ وسلم المدینہ۔ دپان، ییٚلہِ مدینہٕ اوٚن گۄڈٕنِکہِ لٹہِ تشریف حضرت رسول کریم صلی اللہ علیہ وسلم، چونکہ مدینس اندر ٲسۍ لُکھ پرٛاران۔ عبداللہ بن سلام فرماوان، بہٕ تہِ اوسُس حالت کفرس اندر، بہٕ تہِ گوس، مےٚ دوٚپ، بہٕ تہِ دِمہٕ اتھ رویہِ مبارکس نظر۔ فرماوان، بہٕ ییٚلہِ آس، مےٚ ترٛٲو اتھ رویہِ مبارکس اکھ نظر۔ مےٚ دِژ دِلن گوٲہی، اے عبداللہ بن سلام رضی اللہ تعالیٰ عنہ، یہِ رویہِ مُبارک ہیٚکہِ نہٕ افزٲرِس اِنسان سُنٛد ٲسِتھ۔ دپان، گۄڈنِچی نظر ییٚلہِ مےٚ ترٲو اتھ رویہِ مُبارکس، مےٚ بیوٗٹھ دِلس، یعنی مےٚ گوٚو ایمان راسخ۔ دپان، یوٗت یوٗت بہٕ نزدیٖک گوس، تیٖژ میلے ایمانٕچ تقویت مےٚ۔ دپان، امہِ پتہٕ بوٗز مےٚ گۄڈنیُک خطبہٕ از زبانِ درفشانِ محمد رسول اللہ، یُس مدینس اندر گۄڈنیُک خطبہٕ پوٚر حضرت رسول کریم صلی اللہ علیہ وسلم۔ فرماوان، بہٕ ژاس، مےٚ بوٗز خطبہٕ۔ امہِ ساتہٕ ٲسۍ خطبٕکۍ الفاظ یِم پیش کران حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فرمان، قال وكان أول ما سمعت من كلامه أن قال يا أيها الناس أفشوا السلام۔ فرمان عبداللہ بن سلام رضی اللہ تعالیٰ عنہ، دپان، بہٕ ییٚلہِ ژاس تہٕ مےٚ وُچھ، امہِ ساتہٕ ٲسۍ خطبہٕ پران، امہِ ساتہٕ ٲسۍ یِم زبانہِ مُبارکس پٮ۪ٹھ الفاظ۔ دپان، یِم چھِ مدینس اندر گۄڈنِکۍ کلام، یِم زبانہِ مُبارکس پٮ۪ٹھ آیہِ محمد رسول اللہ صلی اللہ علیہ وسلمس، يا أيها الناس أفشوا السلام۔ ماہِ رمضانُک پیغام۔ یہِ چھُ صبرُک رٮ۪تھ۔ یہِ چھُنہٕ لڑاین ہُنٛد رٮ۪تھ۔ یہِ چھُنہٕ بحث و مباحثُک رٮ۪تھ۔ یہِ چھُنہٕ فسادُک رٮ۪تھ۔ کیازِ دپان، نہ حض، مےٚ چھِ شرارت کھسان۔ بعضے ونان کانٛہہ، نہ حض، اگر ؤری کِس ؤریَس آسن روزٕ، صرف اگر تمٲکۍ دام آسہِ ہے یَلہٕ، أمِس بظٲہری سہل باسان۔ دپان، نہ حض، اگر صرف سگریٹ آسہِ ہے یَلہٕ۔ تُہۍ وٕچھِو، أسۍ وَنان کیٛاہ چھِ، سانہِ زبٲنۍ نیران کیٛاہ چھُ۔ فرموو حضرت رسول کریم صلی اللہ علیہ وسلمن، فرموو گۄڈنِچ کتھ، افشوا السلام۔ یعنی معنی گوٚو، یہِ چھُ سلامتی ہُنٛد پیغام۔ افشوا السلام، یہِ چھُ سلامتی ہُنٛد پیغام۔ یہِ چھُ خٲرُک پیغام، یہِ چھُ رٕژرُک پیغام۔ وَأَطْعِمُوا الطَّعَامَ، یتھ رٮ۪تس اندر گژھِ زیادٕ زیادٕ سخاوت کرٕنۍ۔ یہِ چھُ کھیاونُک رٮ۪تھ، یہِ چھُ چاونُک رٮ۪تھ۔ امی فرموو حضرت رسول اکرم صلی اللہ علیہ وسلمن، جامع ترمذی کہِ حوالہٕ فرمووُکھ، فرموو رسول اللہ صلی اللہ علیہ وسلم، من فطر صائما كان له مثل أجره غير أنه لا ينقص من أجر الصائم شيئا۔ فرمووُکھ، یُس مسلمان کٲنٛسہِ روزدارس افطار کرایہِ، روزدارس انن کھٔزٕر، روزدارس دیُتُن تریشہِ دامانہ۔ فرموو رسول اللہ صلی اللہ علیہ وسلمن، یُس میٲنِس اُمت کِس روزدارس افطار کرایہِ، فرموو رسول اللہ صلی اللہ علیہ وسلمن، أمِس دی روزدارس برابر اجر رب العالمین۔ کھیاونُک رٮ۪تھ، چاونُک رٮ۪تھ، سخاوتُک رٮ۪تھ۔ یتھ رٮ۪تس اندر ٲس سخاوت ہُران، یتھ رٮ۪تس ٲس سخاوت واریاہ زیادٕ کران، بلکہ آیہِ تیز واوس سۭتۍ مشابہت دِنہٕ۔ ییٖژ ٲسۍ سخاوت کران یتھ رٮ۪تس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یُس میٲنِس اُمتیس روزدارس افطار وِزِ افطار کرایہِ، تٔمِس فرموو رسول اللہ صلی اللہ علیہ وسلمن، ژےٚ دی روزدارس متعلق برابر اجر رب العالمین۔ روزدار سٕنٛدِس اجرس چھنہٕ کانٛہہ کمی گژھان، روزدارس پنُن اجر برابر۔ اور بیاکھ چیز فرموو ترٛیٚیِم حضرت رسول اکرم صلی اللہ علیہ وسلم، سُہ گوٚو، وصلوا باللیل والناس نیام، رٲژ ہٕنٛز نماز۔ اتھ ونوا تراویح، اتھ ونوا تہجد، یعنی رٲژ ہٕنٛز نماز۔ ترٛےٚ چیز فرمٲے رسول اکرم صلی اللہ علیہ وسلمن۔ اکھ سلام، بیٚیہِ کھیاوُن چاوُن، بیٚیہِ رٲژ ہٕنٛز نماز۔ نبی اکرم صلی اللہ علیہ وسلم بوزنٲے بشارت، خوشخبری بوزنٲیِتھ، تدخلوا الجنة بسلام۔ سلامتی سان ژانِو جنتس رب العالمین۔ ترٛےٚ چیٖز فرمٲے حضرت رسول اکرم صلی اللہ علیہ وسلم۔ مسلمانو، طبرانی فی الاوسط کہِ حوالہٕ چھُ، راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ، فرماوان، انہ قال لمن حوله من امته اكفلوا لي بست اكفل لكم بالجنة۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، میانیو امتیو، بہٕ چھُس تۄہہِ نِش شےٚ چیٖز ژھانڈان۔ تُہۍ دِیِو شٮ۪ن چیٖزن ہٕنٛز ضمانت۔ تُہۍ کٔرِو شٮ۪ن اصوٗلن پٮ۪ٹھ عمل۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، بست اکفل لکم بالجنہ۔ شٮ۪ن چیٖزن ہٕنٛز ضمانت ژھٲڑ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ صحابۃ الکبار کوٚر عرض، قالوا وما هي یا رسول اللہ صلی اللہ علیہ وسلم؟ اسہِ ؤنِو حض شےٚ چیٖز کٕم یا رسول اللہ صلی اللہ علیہ وسلم؟ شٮ۪ن چیٖزن ہٕنٛز ضمانت ژھٲڑ۔ شےٚ چیٖز چھُ اُمت نِش طلب کران حضرت رسول اکرم صلی اللہ علیہ وسلم۔ جنتٕچ ضمانت فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم۔ صحابو ییٚلہِ سوال کوٚر، یِم شےٚ چیٖز کیٛاہ حض؟ گۄڈٕنیُک چیٖز فرمووُکھ، قال الصلوات۔ گۄڈٕنیُک چیٖز فرمو نماز حضرت رسول اکرمن صلی اللہ علیہ وسلم۔ مےٚ چھُ وۄنۍ گُزٲرِش اکھ، کیٛازِ چھُ ماہِ رمضان، أسۍ چھِ سٲری گۄناہ گار، کٲنٛسہِ زیادٕ، کٲنٛسہِ کم۔ أسۍ چھِ آسان یتھ رٮ۪تس انتظار کران، أسۍ یِمو، أسۍ کرو منٛگہٕ منٛگ، أسۍ پرو تراویح، أسۍ روزو روزدار، أسۍ کرو صدقہٕ خٲرات، أسۍ دِمو زکوٰۃ، أسۍ کرو افطاری ہُنٛد اہتمام، أسۍ کرو سحری ہُنٛد اہتمام۔ اتھ سٲرسٕے چھُ غرض آسان، اسہِ گوٚژھ گۄناہن مغفرت کرُن پروردگار۔ لیکن کینٛہہ چیٖز چھِ ضروٗری، یِم اسہِ جلد بٲزی اندر پیش چھِ یِوان۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، شٮ۪ن چیٖزن اندر گۄڈٕنیُک فرمووُکھ، سۄ فرمووُکھ نماز۔ وۄنۍ وٕچھتو تُہۍ ماہِ رمضان کہِ حوالہٕ، بخاری شریفُک چھُ حدیث مبارک۔ راوی چھُ ابو قتادہ رضی اللہ تعالیٰ عنہ۔ فرماوان، أسۍ ٲسۍ نماز پران۔ امام اوس امام کائنات حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان ابو قتادہ رضی اللہ تعالیٰ عنہ، أسۍ ٲسۍ نمازِ اندر، أسۍ ٲسۍ نماز پران۔ یعنی امام اوس حضرت رسول کریم صلی اللہ علیہ وسلم۔ نماز دوران آیہِ کینٛہہ نماز پرنہٕ خٲطرٕ۔ یعنی نماز ییٚلہِ شروع کٔر رسول اکرم صلی اللہ علیہ وسلم، کینٛہہ افراد آیہِ مسجد منٛز نماز پرنہٕ خٲطرٕ، لیکن یِم آیہِ دوڑ دوڑ کے، یِم آیہِ بٔڑۍ بٔڑۍ قدم تُلان تُلان، یِم آیہِ تیز تیز قدمو۔ فرماوان ابو قتادہ رضی اللہ تعالیٰ عنہ، فرماوان یہِ آواز آیہِ گوشے مبارکن محمد رسول اللہ صلی اللہ علیہ وسلم۔ بعضے دپان، نہ حض بانگ پٔر، یہِ تُلان وانہٕ پٮ۪ٹھَے دَو۔ بظٲہِر أمِس باسان مےٚ کوٚر رُت، یہِ تُلان بازرٕ منٛز دَو۔ یہِ دپان، مےٚ گوٚژھ تکبیرِ تحریمہ یُن۔ یہِ دپان، مےٚ گوٚژھ باجماعت نماز یِنۍ۔ ٹھیٖک چھُ، لیکن مسلمانو، فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، ابو قتادہ فرماوان رضی اللہ تعالیٰ عنہ، فرماوان ییٚلہِ نماز اختتام کٔر حضرت رسول کریم صلی اللہ علیہ وسلم، امہِ پتہٕ گٔے کھڑا، اے میانیو یارو، اے میانیو صحابو، مےٚ ؤنۍتو، مےٚ آیہِ گوشے مبارکن آواز، تِم تاں افراد ٲسۍ شاید نٮ۪برٕ دور دور کے مسجدِ یِوان۔ حدیثٕکۍ الفاظ چھِ ما شأنكم۔ میانیو یارو، مےٚ ؤنۍتو دٔلیٖل کیٛاہ؟ یہِ کیٛاہ وجہ اوس؟ میانٮ۪ن گوشے مبارکن کۄس آواز آے؟ یِم لٔگۍ واپس وننہِ، اے عظمت والے پیغمبر صلی اللہ علیہ وسلم، یِم ٲسۍ کینٛہہ افراد پتھ روٗدمٕتۍ نمازِ خٲطرٕ، لیکن ییٚلہِ یِمو تکبیر تحریمہ بوٗز، یِمے حض ٲسۍ بڑیو بڑیو قدمو مسجدِ کُن پکان، یا رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، تُہۍ کٔرِو غور و فکر، یِم ہا چھِ بٔڑۍ بٔڑۍ قدم تُلان، یِم چھِ تیز تیز قدم تُلان۔ کمہِ خٲطرٕ؟ نمازِ خٲطرٕ۔ یِم چھِ تیز تیز قدم آمٕتۍ مسجدِ منٛز نماز گٔژھ با جماعت یِنۍ۔ لیکن یہِ آواز وٲژ گوشے مبارکن محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ سا دٔلیٖل؟ آواز کِژھ ٲس؟ ہتہٕ حض، اسہِ حض پیٚیہِ بامبر۔ کمہِ خٲطرٕ؟ کمہِ خٲطرٕ؟ نمازِ خٲطرٕ۔ امی حض پٔکۍ تیز تیز قدمو یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ بوٗز حضرت رسول کریم صلی اللہ علیہ وسلم، فرمونکھ، فلا تفعلوا۔ میانیو اُمتیو، میانیو صحابو، یہِ ٲسۍزیو نہٕ کران۔ اتھ دیُت نہٕ اجازت رسول کریمن صلی اللہ علیہ وسلم۔ خوش قسمت چھُ سُہ یُس مسجدِ دوٗر آسہِ، پتہٕ آسہِ مسجدِ کُن پکان سکوٗنہٕ سان، اطمینان سان، أکِس قدمس انعام، قدمس قدمس انعام۔ یُس یوٗت دوٗر، تٔمِس تیوٗت انعام۔ یُس نزدیٖک، تٔمِس تہِ انعام اسلام۔ لیکن رسول اللہ صلی اللہ علیہ وسلم فرموو، فلا تفعلوا، میانیو اُمتیو، یہِ ٲسۍزیو نہٕ کران۔ اذا اتیتم الصلاة فعلیکم بالسکینہ۔ ییٚلہِ نمازِ خٲطرٕ ٲسِو یِوان، اطمینان سان ٲسۍزیو۔ نمازِ خٲطرٕ گژھِ تیٲری آسٕنۍ۔ یہِ گژھِ انسانس فکر آسُن۔ یہِ گژھِ نہٕ چیٚچ زٲنِتھ پرُن۔ یہِ گژھِ نہٕ تمہِ ساتہٕ انسان، امِچ ییٚلہِ سلف صالحینن أسۍ سوانحِ حیات چھِ پران، تتہِ چھِ أسۍ وٕچھان، ہے فلٲنۍ اوس، سُہ چھُ اوسمُت پرٛٮ۪تھ وِزِ 40 ؤرین چھُ تٔمۍ نماز پٔرمٕژ گۄڈٕنِکِس صفس اندر۔ یِم تہِ چھِ سلف گُزریمٕتۍ۔ أسۍ چھِ کوٗشِش کران، بانگ بوٗز، پتہٕ چھِ مسجدِ نیران، لیکن تیز تیز قدمو۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، فلا تفعلوا، یہِ ٲسۍزیو نہٕ کران۔ اذا اتیتم الصلاة فعلیکم بالسکینہ۔ ییٚلہِ نمازِ ٲسِو یِوان، سکینہ گوٚو اطمینان سان ٲسۍزیو۔ امہِ پتہٕ فرموو رسول اللہ صلی اللہ علیہ وسلم، فما ادرکتم فصلوا۔ نماز ییٖژہن مولوی صٲبس سۭتۍ لٔبِو، سۄ ہن کٔرِو ادا۔ وما فاتکم فاتموا۔ یۄس ہن روزِ، سۄ کٔرِو پتہٕ الگ ادا۔ یِتھ کٔنۍ اَسہِ طریٖقہٕ چھُ روٗدمُت۔ لیکن تیز تیز نہٕ، دوڑ کے نہٕ۔ امہِ سۭتۍ کیٛاہ چھُ گژھان؟ تجربہٕ چھُ اکھ۔ امہِ سۭتۍ کیٛاہ چھُ گژھان؟ مسلمانو، امہِ سۭتۍ وٕچھِو کیٛاہ چھُ گژھان۔ ییٚلہِ ژےٚ تکبیٖر بوٗزُتھ مسجدِ منٛز، ژےٚ کوٚرُتھ وان بنٛد، شٹر وولُتھ، ژےٚ تُلِتھ تیز قدم تہٕ آکھ مسجدِ، ژےٚ چھے اکھ بوٚڑ چیٖز مٔشِتھ گژھان۔ ژےٚ چھُے اکھ بوٚڑ چیٖز مٔشِتھ گژھان۔ کیٛازِ فرموو حضرت رسول کریم صلی اللہ علیہ وسلم، جامع ترمذیَس اندر چھُ حدیث مبارک، فرمووُکھ، ییٚلہِ تُہۍ مسجدِ ٲسِو اژان، یہِ چھُ اَسہِ اکثرن مٔشِتھ گژھان۔ یہِ چھُ اَسہِ اکثرن مٔشِتھ گژھان۔ فرمووُکھ، ییٚلہِ تُہۍ مسجدِ ٲسِو دٲخل گژھان، فرمووُکھ، بسم اللہ۔ فرمووُکھ، شروع ٲسۍزیو کران، ییٚلہِ مسجدِ کھۄر ٲسِو ژانان، بسم اللہ والسلام علی رسول اللہ۔ بہٕ گوس مسجد دٲخل، ناو ہیوٚتُم، رب العالمین سٕنٛدِ ناوٕ سۭتۍ ژاس، بیٚیہِ سوٗزُم سلام رسول اکرم صلی اللہ علیہ وسلمس۔ نبی کریم صلی اللہ علیہ وسلم سٕنٛز حدیث مبارک چھُنہٕ ہنٛگہٕ کینٛہہ۔ لیکن یُس جلد بازی اندر مسجد ژاو، أمِس چھُ یہِ مٔشِتھ گژھان۔ أمِس چھُنہٕ یادٕے روزان، یہِ چھُ بامبرِ بامبرِ مسجد اژان، أمِس چھُ یہِ نُسخہٕ مٔشِتھ گژھان۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، اے میانہِ اُمتیو، ییٚلہِ ژٕ مسجد اژکھ، بسم اللہ والسلام علی رسول اللہ۔ ژٕ ٲسۍ رۄب سٕنٛدِ ناوٕ سۭتۍ گژھان، بیٚیہِ ٲسۍ سلام سوزان رسول کریم صلی اللہ علیہ وسلم، بیٚیہِ ٲسۍ رب العالمینس دعا منٛگان، اللہم اغفر لی ذنوبی۔ اے میانہِ رب العالمین، بہٕ ژاس چٲنِس گرس اندر۔ رب العالمین، مےٚ گۄڈٕ چٲنۍ تعریف کٔرۍ۔ ربا، مےٚ درود پوٚر، مےٚ سلام سوٗز رسول کریم سٕنٛدِس خدمتس اندر۔ اے میانہِ ربا، بہٕ چھُس یِہوٚے دعا کران، یِم زٕ چیٖز کرنہٕ پتہٕ، اللہم اغفر لی ذنوبی۔ اے میانہِ رب العالمین، میٲنۍ گۄناہ کر معاف۔ یہِ چھُ اَسہِ مٔشِتھ گژھان۔ وٕچھِو آداب کیٛاہ چھُ، وٕچھِو پیغام کیٛاہ چھُ، وٕچھِو خٲر کیٛاہ چھُ۔ فرموو رسول کریم صلی اللہ علیہ وسلم، سۭتی ٲسۍزیو ونان رب العالمینس، وافتح لی ابواب رحمتک۔ اے میانہِ رب العالمین، اکھ چھُس بہٕ منٛگان مسجد اژان اژان چون ناو ہٮ۪تھ، رسول صلی اللہ علیہ وسلم سلام سوٗزِتھ۔ ربا، اکھ چھُس بہٕ منٛگان، اکھ کر میٲنۍ گۄناہ معاف۔ پروردگار، بیٚیہِ کھول میانہِ خٲطرٕ رحمتٕکۍ دروازٕ۔ یہِ چھُ دعا منٛگُن مسجد اژان اژان۔ لیکن ییٚلہِ بامبرِ بامبرِ مسجد آو، سُہ ہیٚکہِ نہٕ یہِ دعا زٲنِتھ پٔرِتھ۔ أسۍ ییٚلہِ اطمینان سان چھِ یِوان، أسۍ آسان کتھٕ کران کران مسجد، أسۍ آسان برادری نِباوان نِباوان، لیکن اَسہِ چھُ نُسخہٕ مٔشِتھ گژھان۔ نُسخہٕ چھُ رسول کریم صلی اللہ علیہ وسلم فرموو، میانہِ اُمتیا، ییٚلہِ وۄنۍ ژٕ مسجد منٛز نیرکھ، بسم اللہ والسلام علی رسول اللہ، اللہم اغفر لی ذنوبی وافتح لی ابواب فضلک۔ اے میانہِ رب العالمین، وۄنۍ نیرٕ بہٕ چانہِ گرٕ منٛز نٮ۪بر۔ ربا، درٛاس چانہِ ناوٕ سۭتۍ۔ رب العالمین سلام چھُ سوزان رسول اکرم صلی اللہ علیہ وسلمس۔ ربا، بہٕ نیرٕ، بہٕ چھُس دارٕ پار کران، میانٮ۪ن گۄناہن کر مغفرت۔ ربا، وۄنۍ درٛاس بہٕ رویہِ زٔمیٖنس پٮ۪ٹھ۔ رب العالمین، وۄنۍ کھول میانہِ خٲطرٕ فضلٕکۍ دروازٕ۔ کیُتھ دعا چھُ، کیُتھ دعا چھُ، کیُتھ نُسخہٕ چھُ۔ کیٛاہ چھُ اَسہِ مٔشِتھ گژھان؟ کٕم چیٖز چھِ اَسہِ مٔشِتھ گژھان؟ یہِ فرموو حضرت رسول کریم صلی اللہ علیہ وسلم۔ ماہِ رمضانُک پیغام چھُ یہِ۔ ماہِ رمضانس اندر چھِ یِمن چیٖزن اندر اَسہِ اہتمام آسان کرُن۔ برابری گوٚو مُبارک، لیکن نٮ۪برٕ کنہِ کرو صدقہٕ۔ مسجد ہٕنٛدیو آدابو منٛز چھُ یی، ییٚلہِ أسۍ نٮ۪بر نیرو، أسۍ پرو یِم دُنیاوی الفاظ۔ اتھ اندر چھُ خٲرٕے خٲر۔ اور بیٛاکھ چیٖز تھٲیِو یاد۔ سُہ گوٚو صحیح بخاریَس اندر حدیث مبارک۔ راوی چھُ ابو قتادہ رضی اللہ تعالیٰ عنہ۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، اذا شرب احدکم فلا یتنفس فی الاناء۔ اے میانہِ اُمتیا، وٕچھِو آداب کیٛاہ چھُ، ادب دار پیغمبر ہیٚچھناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمان چھُ یِتھ پٲٹھۍ، أمِس چھِ سۄ تعلیٖم و تربیت، اگر أسۍ ہیٚچھو، مسلمان لگہِ سارنٕے خۄش۔ وۄنۍ گوٚو اَسہِ ترٛوو پنُن اسلام، اَسہِ آیہِ برادٔری خۄش، اَسہِ آو پنُن کلچر خۄش۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، اذا شرب احدکم، اے میانہِ اُمتیو، افطیار وِزِ چھُ آسان تھوڑا جلدی انسانس، یہِ چھُ آسان بھوکا، یہِ چھُ آسان پیاسا، لیکن وٕچھِو ادب دار پیغمبر اَسہِ ادب ہیٚچھناوان محمد رسول اللہ صلی اللہ علیہ وسلم، اے میانہِ اُمتیا، ژٕ چھَکھ خیال یہِ دۄد، ژٕ چھَکھ خیش، یا ژٕ چھَکھ بدل کانٛہہ چیٖز؟ فرموو رسول اللہ صلی اللہ علیہ وسلم، فلا يتنفس في الإناء۔ اے میانہِ اُمتیو، ییٚلہِ بانس منٛز آسہِ شاہ تراوان، تَلہٕ حض أنِو کائناتٕکۍ ساینس دان، تَلہٕ حض کٔرِو کائناتٕکۍ بٔڑۍ سکالر جمع۔ وٕچھِو کلام کیٛاہ چھُ کوٚرمُت محمد رسول اللہ۔ میانہِ اُمتیو، ماہِ رمضانس اندر چھِ افطار یہِ بۄچھِ آسان۔ وۄنۍ چیوتھ ترٛیش، وۄنۍ چیوتھ دۄد، ژےٚ چیٚیتھ ٲس، ژےٚ چیوتھ آب۔ فرماوان چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ بانس منٛز شاہ ترٛایہِ۔ اَمہِ کیٛازِ فرموو شاہ ترٛٲوِو؟ ژےٚ چیٚیتھ ترٛیش، مُمکِن چھُ ترٛیش چٮ۪وان چٮ۪وان ترٛووُتھ ژےٚ شاہ، چانہِ ٲسہٕ منٛز درٛاو کانٛہہ سُہ چیٖز، نہ چیٚکھ یہِ ترٛیش ژٕ پانس، نہ روزِ یہِ پتہٕ بیٚیِس قابلِ استعمال۔ یُتھ ادب دار چھا کائناتس اندر کانٛہہ؟ یُتھ ادب دار اوس محمد رسول اللہ۔ اور بیٛاکھ چیٖز، کیٛازِ مےٚ ووٚن نا، شیطان تہِ چھُنہٕ خاموش بِہِتھ آسان کینٛہہ۔ بیٛاکھ چیٖز چھُ، سُہ گوٚو صحیح مسلم کہِ حوالہٕ۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، اذا اکل احدکم فلیاکل بیمینہ۔ بدقسمتی ونو، ییٚتہِ چھُ آسان دٔچھنِس اَتھَس سۭتۍ ییٚمہِ وِزِ ییٚلہِ چھِ، کھوورِس اَتھَس سۭتۍ غذا آسان۔ مہ کٔرِو پننہِ روزٕ ضایع، مہ واتنٲیِو پننہِ روزن نۄقصان۔ دٔچھنِس اَتھَس چھُ سگریٹ آسان، کھوورِ اَتھٕ چھُ تیل کھٮ۪وان، سنگتر کھٮ۪وان، ترٛیش چٮ۪وان، کھٔزٕر کھٮ۪وان۔ رسول اکرم صلی اللہ علیہ وسلم فرموو، اذا اکل احدکم فلیاکل بیمینہ، ییٚلہِ میانہِ اُمتیا کھٮ۪وان آسَکھ، دٔچھنہِ اَتھٕ سۭتۍ ٲسۍ کھٮ۪وان، دٔچھنہِ اَتھٕ سۭتۍ ٲسۍ کھٮ۪وان۔ أتھۍ اندر چھِ برکت۔ وَإِذَا شَرِبَ فَلْيَشْرَبْ بِيَمِينِهِ، ییٚلہِ چٮ۪وان آسَکھ، دٔچھنہِ اَتھٕ ٲسۍ رَٹان۔ یہِ فرموو حضرت رسول اکرم صلی اللہ علیہ وسلم، فإن الشیطان یأکل بشمالہ ویشرب بشمالہ۔ یہِ گوٚو شیطان سُنٛد ہتھیار۔ اگر ماہِ رمضانس اندر تہِ اَسہِ یہِ روٗد، یعنی أسۍ چٮ۪مو آز تہِ کھوورِ اَتھٕ، أسۍ چٮ۪مو آز تہِ کھوورِ اَتھٕ، أسۍ چٮ۪مو آز تہِ کھوورِ اَتھٕ۔ أسۍ ہے ادب دار اُمتی چھِ، أسۍ ہے چھِ ادب دار پیغمبر سٕنٛدۍ اُمتی صلی اللہ علیہ وسلم۔ تٔمِس چھِ أسۍ ادب ہیٚچھنٲومٕتۍ۔ شوٗبیا مُسلمانس کھوورِ اَتھٕ کھیوٚن؟ شوٗبیا مُسلمانس کھوورِ اَتھٕ کھیوٚن؟ فرموو رسول اللہ صلی اللہ علیہ وسلم، اگر تۄہہِ یہِ چیٖز کوٚروٕ، تیٚلہِ چھُو تُہۍ شیطانس سازان۔ یہِ چھُ شیطان سُنٛد پروگرام، یہِ چھُ شیطان سُنٛد پیغام۔ یہِ فرموو حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اور بیٛاکھ چیٖز تہِ چھُ، یُس امام بخارین حدیث مبارک چھُ۔ راوی چھُ حضرت انس رضی اللہ تعالیٰ عنہ۔ فرماوان، رسول اللہ صلی اللہ علیہ وسلم ہیٚچھنٲے یِم آداب۔ بعضے آسان اختیار پاٹھی، اتھ چھنہٕ پابندی، اتھ چھنہٕ پابندی۔ لیکن اتہِ تہِ ہیٚچھنٲے اصوٗل، عدل، انصاف رسول کریم صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلمس آو لٔسۍ پیش کرنہٕ، دۄد پیش کرنہٕ۔ ییٚلہِ یِمو پنٕنۍ نظرِ مبارک تُج، دٔچھنہِ کِنۍ وٕچھِکھ لۄکٕٹۍ شُرۍ، غریٖب شُرۍ، غریٖب مُسلمان۔ ییٚلہِ بیٚیِس سایڈس پنٕنۍ نظرِ مبارک تُجِکھ، اتہِ وٕچھُکھ ابو بکر صدیق رضی اللہ تعالیٰ۔ لیکن وٕچھِو اصوٗل کیٛاہ چھُ، وٕچھِو ادب کیٛاہ چھُ۔ سون یہِ خرچاوُن تہِ گوٚژھ نہٕ ضایع گژھُن۔ سٲنِس خرچاونس چھُ اصوٗل دیُتمُت رسول کریم صلی اللہ علیہ وسلم۔ پنٕنۍ نظرِ مبارک تُجِکھ دٔچھِنۍ کُن، اتہِ وٕچھِکھ غریٖب مُسلمان۔ بیٚیِس طرفس ییٚلہِ نظر تُجِکھ، اتہِ وٕچھِکھ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ لیکن اصوٗل کوٚر قٲیِم رسول اکرم صلی اللہ علیہ وسلم۔ اصوٗل کوٚر قٲیِم، اصوٗل پیکر محمد رسول اللہ صلی اللہ علیہ وسلم۔ الایمن فالایمن۔ گۄڈٕ گٔے دٔچھِنۍ دٔچھِنۍ۔ میانیو یارو، دٔچھِنۍ دٔچھِنۍ پٔکِو۔ ادٕ چھِ غریٖب، ادٕ چھُ لۄکُٹ، ادٕ چھُ کمزور، اصوٗلُک پاسدار چھُ محمد رسول اللہ۔ اسہِ ما چھِ یِمن چیٖزن اندر کوتاہی گژھان، کمزوری گژھان؟ اور مسلمانو، أسۍ چھِ پرٛٮ۪تھ حیثیتس اندر ہیٚچھنٲومٕتۍ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اور حدیث مبارک چھُ نسائیس اندر، راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ، فرماوان، اتاکم رمضان شہر مبارک۔ لوکو، تُہۍ چھِو وٕنکیٚن ماہِ رمضانس اندر، یتھ رٮ۪تس ووٚن مبارک رٮ۪تھ محمد رسول اللہ صلی اللہ علیہ وسلم فرموو، فرض اللہ عز وجل علیکم صیامہ۔ میانیو اُمتیو، ییٚمہِ رٮ۪تہٕ تہِ روزٕ کٔرۍ تۄہہِ پٮ۪ٹھ فرض رب العالمین، تفتح فیہ ابواب السماء۔ اے میانیو اُمتیو، یتھ رٮ۪تس چھُ جنتٕکۍ دروازٕ ترٛاوان یلہٕ رب العالمین۔ ییٚلہِ کٲنٛسہِ ٹھوٚر ٲسِو بنان، ییٚلہِ کٲنٛسہِ ؤنِو کانٛہہ رٮ۪تن کتہِ اوسُکھ، ییٚلہِ کٲنٛسہِ ؤنِو ماہِ رمضان نٮ۪ماز، ییٚلہِ کٲنٛسہِ ؤنِو راتھ دۄن نٮ۪مازے اوسُکھ، یِمن ٲسۍزیو حوصلہٕ افزٲیی کران۔ تَتہِ فرموو رسول اللہ صلی اللہ علیہ وسلم، تفتح فیہ ابواب السماء۔ میانیو اُمتیو، یتھ رٮ۪تس چھُ جنتُک دروازٕ کھولان پروردگار۔ وتغلق فیہ ابواب الجحیم۔ یتھ رٮ۪تس چھُ جہنمُک دروازٕ بنٛد کران رب العالمین۔ یہِ چھُ خٲرُک۔ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، سرکش شیطان چھُ جکڑن یِوان۔ فرموو، للہ فیہ لیلۃ خیر من الف شہر۔ یتھ رٮ۪تس اندر چھو اکھ رات، یتھ رٮ۪تس اندر چھو اکھ رات، سۄ چھو ساسو رٮ۪تو کھۄتہٕ بہتر، سۄ چھو ساسو رٮ۪تو کھۄتہٕ بہتر۔ من حرم خیرہا، یُس تَمہِ کہِ خٲرٕ نِش محروم گوٚو، یُس تَمہِ کہِ خٲرٕ نِش محروم گوٚو، فقد حرم، سُہ گوٚو بڑِ خٲرٕ نِش محروم۔ سۄ گٔے شبِ قدر۔ ییٚمہِ خٲطرٕ تقدم گژھِ أزی پٮ۪ٹھَے مُسلمان کرُن، ییٚلہِ ماہِ رمضان کِس ٲخری عشرس اندر سۄ اعتکافٕچ عبادت چھےٚ، یا سُہ طاق شبن اندر شبِ بیدٲری چھےٚ، تلاوتِ قرآن یا نمازِ تراویح ادا کرُن۔ اور بخاری اندر حدیث بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم، کل عمل ابن آدم یضاعف، فرمووُکھ ابن آدم سُنٛد عمل چھُ یِوان بڑاونہٕ۔ فرمووُکھ الحسنۃ بعشر امثالہا الی سبعمائۃ ضعف۔ ییٚلہِ انسان نیکی چھُ کران، ییٚلہِ انسان نماز چھُ پران، ییٚلہِ انسان صدقہٕ خیرات چھُ دِوان، ییٚلہِ انسان زکوٰۃ چھُ دِوان، ییٚلہِ انسان حج چھُ کران، فرموو رسول اللہ صلی اللہ علیہ وسلم، دۄہہِ پٮ۪ٹھ چھُ شروع کران رب العالمین، 700 گنہٕ تام چھُ اجر دِوان رب العالمین۔ فرموو حضرت رسول اکرم صلی اللہ علیہ وسلم، ییٚلہِ میون اُمتی کانٛہہ نیک کٲم چھُ کران، رب العالمین چھُ أمِس اَمہِ عملہِ، اَمہِ ساتہٕ رٕژرَس بڑوتری دِوان، أمِس چھُ عزت سۭتۍ نوازان۔ فرموو، الحسنۃ بعشر امثالہا، دۄہہِ پٮ۪ٹھ شروع 700 گنہٕ تام چھُس اجر سۭتۍ مالا مال کران رب العالمین۔ لیکن مسلمانن فرماوان، قال اللہ عز وجل، رب العالمین فرماوان، الا الصوم، لیکن روزٕ نہٕ کینٛہہ، فانہ لی وانا اجزی بہ۔ روزٕ چھو میانہِ خٲطرٕ۔ رب دپان، ہۄتھ اجر۔ اگر أسۍ وٕچھو، نماز کمہِ خٲطرٕ؟ رب سٕنٛدِ خٲطرٕ۔ حج کمہِ خٲطرٕ؟ زکوٰۃ کمہِ خٲطرٕ؟ لیکن روزٕ ونان، ہے میانیو بندو، قال اللہ عز وجل، الا الصوم فانہ لی۔ یِم رمضان تہٕ روزٕ چھو میانہِ خٲطرٕ۔ رب العالمین، وانا اجزی بہ۔ اے میانیو بندو، روزن ہا دِیِو اجر پانے رب العالمین۔ یعنی روزن ہُنٛد اجر دپان رب دِمو پانے۔ اما یہِ کیٛاہ وجہ چھُ؟ کیٛازِ نماز پٔرٕتھ ژےٚ ژٕ وٕچھُکھ 10 نفر؟ ژےٚ کوٚرُتھ صدقہٕ خٲرات، یہِ لٔج کمیٹی والٮ۪ن پتہ۔ ژٕ درٛاکھ حج بیت اللہ خٲطرٕ، ژٕ کھوٚتُکھ گاڑِ، ژٕ وُچھُکھ دُنیا۔ لیکن ماہِ رمضانس متعلق، یِمن روزن متعلق کیٛازِ ووٚن رۄبن، یِم چھِ میانہِ خٲطرٕ؟ ژٕ چھُکھ دۄہس پیاسہٕ آسان، ژٕ چھُکھ دۄہس بھوکا آسان، ژےٚ چھے ترٛیشہِ ہٕنٛز سخ ضروٗرت آسان۔ ژٕ ژاکھ تنہٲیی اندر باتھ روٗمس اندر وضوٗ کرنہٕ خٲطرٕ، امہِ پتہٕ چھُکھ پننِس ٲسس ترٛاوان آب، لیکن اتہِ چھُکھ ژٕ تیوٗت احتیاط کران، مےٚ گوٚژھ نہٕ ہِرِ کُن آب وسُن، کیٛازِ بہٕ چھُس روزدار۔ یہِ ادا کوٗتاہ چھُ پسند آسان؟ اَسہِ چھُنہٕ باسان۔ لیکن رۄبس چھُ یہِ چیٖز پسند۔ رۄبن کوٚر فٲصلہٕ۔ رۄبن دوٚپ، "إلا الصوم فإنه لي وأنا أجزي به۔" یِم روزٕ چھو میانہِ خٲطرٕ۔ یِمن دِیِو اجر پانے حضرت رب العالمین جل شانہ جل جلالہ۔ اگر رب العالمین زندگی چھو بیٚیہِ جمعہ سندس، رب العالمین سُنٛد رب اوس پتہٕ عمل کرنُک توفیق۔ سٲنۍ حاجات کر روا، سٲنۍ مشکل کر حل، بیمارن بخش شفا۔ وآخر دعوانا أن الحمد لله رب العالمين۔